پیش گود مارنینگ جے این کے. صبح بخیر ناظرین، السلام علیکم. پروگرام گڈ مارننگ جے این کے کس أزکس نشستس من تہ سارے وچن والن ہند استقبال تو خیر مقدم وس ونج ٹیم گڈ مارننگ جے این کے کی طرف رچ رچ تو رحمت امید بارگاہ رب العالمین اس فتح دن وول اس نصرت دن وول یہ دعا تس سندس بارگاہ من کہ سانین سارن معاملن تو سانین سارن کارن تو بارن اسن اس رت ژٕ پوشوٕنۍ فتح تہٕ نُصرت نصیٖبس، آمیٖن یا رب العالمیٖن. ناظرین، آز چھُ 1446 ہجری ہُنٛد دٔیِم محرم، دٔہِم محرم، یعنی آز چھُ یومِ عاشوٗرا، آز چھُ 10 محرم. أزکی دۄہ ساسہٕ بٔدۍ ؤری برونٛہہ لوٚب حضرت موسیٰ تہٕ تٔمۍ سٕنٛدیو سٲتھیو فِرعونہِ ظُلمہٕ نِش نجات، تہٕ أزکی دۄہ 68 ہجری 1400 ؤری کم و بیش برونٛہہ لوٚب حضرت امام حسین علیہ الصلاۃ والسلامن سید الشہداوُک عظیٖم لقب، یعنی آز چھُ یوم عاشوٗرا، آز چھُ یوم شہادت عظمیٰ، آز چھُ یوم شہادت کبرا. تہٕ أزکِس یتھ خاص دۄہس پٮ۪ٹھ أسۍ اکھ خاص نِشست تحت تُہنٛدِس خدمتس منٛز، تہٕ یہِ سعادت مندی اسہِ دۄن باین، دۄن یارن، دۄن دوستن نصیٖبس، بہٕ روزٕ تُہنٛدِس خدمتس منٛز نیاز بٹ، تہٕ مےٚ لرِ لوٚر دوش بدوش میون سٲتھی بوے عرفان بشیٖر. عرفان، السلام علیکم. تُہۍ چھِو حضرت ٹھیٖک؟ اصل پٲٹھۍ الحمدُاللہ. آز چھُ اوشوٗرُک دۄہ، آز چھُ 10 محرم. بالکل، چھِنہ ونان کہِ ییٚمہِ انوارِ پٮ۪ٹھ مٲنِو دیٖنٕچ ترویج گٔے، بالکل 1400 ؤری برونٛہہ، تَتہِ پٮ۪ٹھٕے چھُ اَتھ محرم الحرامَس ٲسمٕژ اَکھ خاص اہمیت، یِتھ کٔنۍ ماہِ مُبارکَس، ماہِ رمضانَس اَکھ خاص اہمیت، یِتھ کٔنۍ اَتھ تہِ. مگر اَتھ پٮ۪ٹھ کَرو ہنا کَتھ، چوٗنٛکہِ اَسہِ وٲتۍ لگاتار پٔتِم 10 دۄہ، مےٚ باسان اَتھ کَرَن نہ صرف 10 دۄہ بٔلکہِ ییٖتیٛاہ ؤری سٲنِس یَتھ گُڈ مارنِنٛگ پرٛوگرامَس چَلان وٲتۍ، مےٚ باسان تیٖتیٛاہ ؤری وٲتۍ. یوٗتاہ اَتھ اِنسان زیادٕ ویٚژھنایہِ تیوٗتاہ گژھِ نہٕ حق ادٲیی شاید کینٛہہ. مگر یہِ چھُ ضروٗر آسان دَپان یُس مومِن آسان تِہنٛز کٲم چھِ آسان تِم پاوَن پانہٕ ؤنۍ أکِس اَکھ یاد، پَنٕنۍ ہِسٹرٛی پاوَن یاد کہِ پَتھ کالہِ کیٛاہ چھُ گوٚمُت، تیٚلی ووت یہِ دیٖن اَستامَتھ. نظرین محترم نیاز صٲبَس سۭتۍ چھُس بہٕ کَتھ کَران، پَتہٕ چھُ مےٚ مٔشِد گژھان نظرین تۄہہِ سانہِ طرفہٕ وَتھِ وٲتۍ. اَسَلامُ علیکُم وَرحمتہ اللہِ وَبَرکاتہ. یِہوٚے اُمید تہٕ یِہوٚے دُعا اللہ تعالیٰ ہَس کُن کہِ یِم یُس میدانہِ کربلاہَس منٛز سُہ ہوا چَلیو نہ، سُہ شہادتُک ہوا، تَمہِ کہِ برکت کٔرِن اللہ تعالیٰ صُبحن سانہِ خٲطرٕ باعث نجات، تَمہِ کہِ برکت تہٕ وَسادت کٔرِن اللہ تعالیٰ تۄہہِ تہِ اَسہِ سارنٕے پَنٕنۍ یٲری تہٕ یاوری. تہٕ چوٗنٛکہِ یُس چھُ آز پرٛوگرام کِس آغازَس منٛز چھِ أسۍ نظرین محترم کینٛہہ اِطلاعات تۄہہِ تامَتھ واتناوان. موسمٕکۍ حوالہٕ کَرو نیاز صٲب گۄڈنٮ۪تھٕے کَتھ، دَپَس سرینگر مےٚ آز جو ہے مطلب صاف رہے گا، سرینگر کا آز جو ٹیمپریچر ہے مِنِمَم ٹیمپریچر 23 ڈگری اور میکسِمَم ٹیمپریچر 30 ڈگری، وہی جموں کا مِنِمَم ٹیمپریچر 28 ڈگری اور میکسِمَم ٹیمپریچر 36 ڈگری سیلسیس کے آس پاس رہے گا. جہاں تک ٹریفک کا سوال ہے، ٹریفک کنٹرول یونٹ سرینگر سے ملی اطلاعات کے مطابق سرینگر جموں قومی شاہراہ پہ آج لائٹ موٹر وہیکلس کو دونوں اطراف سے اور ہیوی موٹر وہیکلس کو سرینگر سے جموں کی طرف چلنی
کی اجازت ہوگی. سری نگر کارگل ہائی وے پہ آج لائٹ موٹر وہیکل اور ہیوی موٹر وہیکل کو صرف کارگل سے سری نگر کی طرف چلنے کی اجازت ہوگی. وہی مغل روڈ پہ آج لائٹ موٹر وہیکل اور ہیوی موٹر وہیکل کو دونوں طرف سے چلنے کی اجازت ہوگی. لیکن ناظرین آپ سے گزارش کے رکھتے ہیں سفر باندھنے سے پہلے کوئی بھی جب آپ پلان کریں گے ٹریول کرنے کا وہ پلان کرنے سے پہلے آپ ایک بار پھر سے جو نمبرات دیے گئے ہمارے اسکرین پہ ٹریفک کنٹرول سری نگر کے نمبرات ان پہ آپ ضرور رابطہ قائم کر سکتے ہیں. چنیا صاحب اس کے کتھ اس کریں یہ کت کرو ات متعلق یہ گۄڈنیتھے فرمو کہ یتھ دۄہس اس واریاہ اہمیت گۄڈنیتھے فضیلت اکھ واقعہ یس اسہِ ذکر کوٚر سُہ چھُ قرآن مقدس اندر تہِ کہ ییٚمہِ دۄہ حضرت موسیٰ علیہ السلامن سُہ دریا پار کوٚر تہٕ فرعون ڈُبیو تتھ منٛز. مگر تتھ سۭتۍ سۭتۍ ییٚمہِ ساتہٕ پتہٕ یہِ واقعہ کربلٕچ کتھ چھِنہ کران یہِ چھُ اکھ کردارُک سُہ واقعہ اکھ سُہ تِہُنٛد گفتار تِہُنٛد کردار سُہ اوس ساروی کھۄتہٕ اعلیٰ. نہ صرف ییٚمہِ دۄہ پتہٕ حضرت امام حسین علیہ السلامن سۄ تقدو کٔر پنٕنہِ زندگی پنٕنِس مبارک زندگی منٛز یُس جدوجہد تِمو سۄ کٔر سۄ وٲژ منزل مقصوٗدس پٮ۪ٹھ امیٖر دہرم الحرام عروج تہٕ مہراج میلیو بالکل. دپان حضرت علی رضی اللہ تعالیٰ عنہ اوس پرُژھ أکۍ سوال دوٚپمَس ژٕ وَن تہٕ مےٚ یِم تُہٕنٛدۍ یِم اولاد چھِ حضرت حسنس مُتعلِق ؤنۍ تو کیٛاہ سا. تِمو فرمو کہِ حسن چھُ مےٚ تیُتھ اولاد کہِ اگر أسۍ گرس منٛز آسو بِہِتھ یہِ چھُنہٕ چھتس پٮ۪ٹھ کھسان کینٛہہ یہِ زٲنِتھ کہِ مٲلِس ما گژھِ بےٚ ادبی. حسن چھُ مےٚ تیُتھ اولاد اگر أسۍ وتہٕ آسو پکان یہِ چھُنہٕ مےٚ برونٛہہ پکان کینٛہہ یہِ چھُ سونٛچان بےٚ ادبی ما گژھِ. تہٕ حسن چھُ مےٚ تیُتھ اولاد ییٚمہِ ساتہٕ أسۍ دستار خانس پٮ۪ٹھ ژیٖرۍ کینٛہہ تناول کُنہِ ساتہٕ کینٛہہ تناول کرو یہِ چھُنہٕ گۄڈنیتھ پنُن مُبارک اتھ برونٛہہ کُن پکناوان کینٛہہ تاکہِ مٲلۍ سٕنٛز بےٚ ادبی ما گژھِ. یا مےٚ ما یی سُے روٹی کا وہی ٹُکڑا مجھے پسنٛد آیہِ جو میرے بابا کو پسنٛد آیہِ. تہٕ یِم چھِ آلِ رسول یِم آسان چھِنہ یِہِنٛدۍ اخلاق یِہُنٛد کِردار چھُ اعلیٰ آسان تہٕ یِم چھِ بالکل ییٚمہِ ساتہٕ پَتہٕ اِمام حُسین علیہ السلامن نہ صرف پانہٕ بٔلکہِ یِم تِمن تِم مُقدس نفوٗز سۭتۍ ٲسۍ تِمو تہِ جامع شہادت لٲب آز یِہے دہ محرم الحرام. بالکل یُس یہِ محرمٕچ واضح چھِ یہِ کَتھ عیان چھےٚ یہِ کَتھ تہٕ ہر اِنسانَس تہٕ خاص کٔرِتھ مُسلمانَن پٮ۪ٹھ چھِ یہِ عیان یہِ غٲر معموٗلی اَکھ واقعہ. مگر ییٚلہِ غٲر معموٗلی واقعَس اَندَر ذرا اَمِچ فلسفہٕ سَمٕجھ نِش اگر أسۍ کوٗشِش کَرو ناظریٖن یہِ چھُ دۄن فلسفَن ہُنٛد تضاد. اَکھ فلسفہٕ چھُ یہِ وَنان زِ کہِ اِختیار تہٕ طاقت چھُ حق. اَکھ فلسفہٕ چھُ وَنان اِختیار تہٕ طاقت چھُ حق. بیٛاکھ فلسفہٕ چھُ وَنان حقٕے چھُ طاقت. درا حالانٛکہِ عرفان یِمن دۄن جُملن منٛز اگر وٕچھو خاص فرق چھنہٕ کینٛہہ یِمن منٛز چھنہٕ لفظن ہِنٛز تیٖژ فرق کینٛہہ مگر مانین چھِ ییٖژ فرق کہِ اکھ معنی چھُ پہاڑن ہِنٛز بُلندی کھۄتہٕ تہِ ہیوٚر تہٕ بیٛاکھ معنی چھُ یُس سمندرن منٛز پٔستی چھِ گہرٲیی چھِ تمہِ کھۄتہٕ تہِ بوٚڑ. بالکل. تہٕ یِہوے معنی چھُ دۄن اصطلاحن آز تَمہِ دۄہ دِوان وجوٗد ییٚمہِ دۄہ یہِ واقعہ سپدیو تہٕ تَمہِ پتہٕ آز قیامتس تام روزن تِم زٕ اصطلاح استعمال گژھان. تِم کم اصطلاح چھِ؟ اکھ اصطلاح گوٚو یزیٖدیت بیٛاکھ اصطلاح گٔے حُسینیت. ییٚلہِ أسۍ یِمن دۄنوٕنی اصطلاحن مفہوٗم ژھاران چھِ کمن مفہوٗمن منٛز چھِ أسۍ یِم استعمال کران؟ أسۍ چھِ ونان یزیٖدیت چھِ سراپا بربریت تہٕ حُسینیت چھِ سراپا انسٲنیت. یزیٖدیت چھِ جفا تہٕ حُسینیت چھِ وفا. یزیٖدیت چھِ جبر حُسینیت چھِ صبر. یزیٖدیت چھِ خیانت حُسینیت چھِ ایمان دٲری. یزیٖدیت چھِ ظُلم تہٕ حُسینیت چھُ حِلم. یزیٖدیت چھُ سراپا بٲطِل تہٕ حُسینیت چھُ سراپا حق. یِم دۄنوٕے مفہوٗم ییٚلہِ أسۍ پنٛنہِ زندگی منٛز وۄنۍ ژھارو اگر أسۍ پنٛنِس پانَس احتِساب کَرو أسۍ کَمہِ اَندٕ چھِ سٲنۍ زندگی چاہے اِنفرٲدی طور وٕچھوا اجتمٲعی طور وٕچھوا سمٲجی طور وٕچھوا سیٲسی طور وٕچھوا اقتصٲدی طور وٕچھوا أسۍ عرفان أسۍ وٕچھو سٲنۍ زندگی کَمہِ اَندٕ چھُ. اصلی پٲغام چھُ تی یُتھُے مےٚ ذِمہٕ دار چھُس چاہے بہٕ کُنہِ دفترس منٛز ذِمہٕ دار چھُس چاہے بہٕ کُنہِ کاربارس منٛز ذِمہٕ دار چھُس چاہے مےٚ گرِچ ذِمہٕ دٲری چھِ بہٕ گرس منٛز زیُٹھ چھُس یا گریُک کانٛہہ بٲژ چھُس تتٮ۪تھ چھُسا بہٕ ظُلم کران کِنہٕ حِلم کران؟ تتٮ۪تھ چھُسا بہٕ صبر کران کِنہٕ جبر کران؟ تتٮ۪تھ چھُسا بہٕ حُسینیت ژھاران کِنہٕ تتٮ۪تھ چھُس بہٕ یزیٖدیت ژھاران؟ یہِ چھُ اصل پٲغام. یِم أسۍ وٕنکیٚس مجلسہِ گیٖریہ چھِ کران مجلسہِ مرثیہ چھِ کران یِم چھِ اکھ علامتی دۄہ چیٖز یِم چھِ اسہِ کرٕنۍ یِم روزو أسۍ کران تاروزِ قیامت. مگر اصل یُس سبق حُسینن تہٕ حُسینیتن دیُت سُہ سبق چھِ اسہِ پٔزۍ پٲٹھۍ پننہِ زندگی منٛز اپناوان؟ سُہ سبق چھِ اسہِ پٔزۍ پٲٹھۍ تِتھ کٔنۍ اپناوان یِتھ کٔنۍ تِمو پننہِ پوٗرٕ زندگی منٛز سُہ اپنوو تہٕ ییٚمہِ خٲطرٕ تِمو پنٕنۍ سۄ شہادت ییٚمیُک تُہۍ ذِکر ٲسِو کران؟ یہِ چھا یہِ چھِ سۄ
بالکل صحیح کتھ چھ نیاست تو سو پیغام یس اس واتناون چھ سائن بے مطلب اگر انسان پتہ دیمے انوار سوچ نہ کہ یہ خطرہ ساری کائنات بناونا آئی کیا تمن خطرہ اوسا مطلب یہ چیز زیادہ مشکل کہ تریش ملیانہ تمن یہ حضرت عمرس نس ونس پر دریا گئی چالو تو یم سات اہل بیتن ہز کت کرو تو عاشقن بڑنا اصل اخ شہر لکھن جس میں زیادہ تم چون کون کہتا ہے پانی کو ترستے تھے حسین علیہ السلام کون کہتا ہے پانی کو ترستے تھے حسین ان کے ہونٹوں کو ترستا رہا پیاسا پانی کیا بات یہ یقیناً کہ منشا اللہ تعالیٰ اگر آسا فرات ژٹہ پن بٹھ تو وات حسین سند قدم تل تو آل رسول سند قدم تل مگر یہ منشا کہ عظیمت یہ منشا کہ سہ سید الشہدا بن یمش گڑ ون انوار رسول اللہ صلی اللہ علیہ وسلم پیشن گوئی تو بشارت اس دزمت تم ساری واقعہ گسن پیش تو اس خاطر خاص کرت مسلمان خاطر تو اہل ایمان خاطر یم توحید یم پسند کرن ول تو توحید زانن ول تمن خاطر روز تا روز قیامت زی تم کرن یتھی اصطلاحس تھف کہ حق چھ طاقت نہ کہ طاقت چھ حق بالکل اور یہ کت بات خاطر اس بالکل مہمان شخص چونکہ یہ جذبتی پہلو آپ پنہ ناقس اندازس من یسان کہ اس ونو کی مگر سن سہ تاب سخن چھن تیوت کی اس خاص اک مہمان اونمت خاص کرت ات فلسفس پہ اخ ضرور کت کر تو مگر اس محبت مودتن عقیدت بر کلام پیش کر تاکہ اس میل تت مز قبولیت ناظرین تہ بوزو اس بوزو یہ سلام تو وچان روزو پروگرام گڈ مارننگ جین کی کربلا خون تن نظار سدا یم چل نبی ہت قرانک ہدف یم چل نبی ہت قرانک ہدف سوز یمنی تبے کردگارن سدا چشمنم سوز دل شاہ سوارن سدا صفو کن مرو کن وار سن شام گم صفو کن مرو کن وار سن شام گم کعب کن وار سن دل ہوشارن سدا چشم نم سوز دل شاہ سوارن سدا آب زمزم چھ یت تشنگی پیٹھ ودا آب زمزم چھ یت تشنگی پیٹھ ودا سربرن بے سرن تاجدارن سدا چشم نم سوز دل شاہ سوارن سدا پچھ مدین کیا وچم آب خنجر چوان پچھ مدین کیا وچم خاک برسر کرو
جان سارن سلام، چشم نم سوز دل شاہ سوارن سلام، زندگی روز باقی اگر تلسم، زندگی روز باقی اگر تلسم، آخری نت کرو سوگوارن سلام، چشم نم سوز دل شاہ سوارن سلام، کربلا خون بر تن نظارن سلام. ویلکم بیک ناظرین، تشوشان پروگرام گڈ مارننگ جے اینڈ کے، سو یہ امید جو سس یہ سلام حد بہ عقیدت پیش کر امام حسین علیہ السلام ہندس دربارس من یس اللہ تعالیٰ نے شرف قبولیت بخشمت، تہوس انتظار کہ سنس پروگرامس مز کی مہمان تسان تہند تعارف کرناؤ تھی ضرور، مگر یہاں پہ رکتے ہیں کمرشل وقفے کے لیے، وقفے کے بعد جب لوٹیں گے تو معزز مہمان کا تعارف آپ سے ضرور کرائیں گے، آپ دیکھتے رہیں پروگرام گڈ مارننگ جے اینڈ کے. جوڑوں اور گھٹنوں کی تکلیف میں مبتلا بیماروں کے لیے خوشخبری، 20 اور 21 جولائی کو شہر سری نگر میں آ رہے ہیں ملک کے مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال، جو کڈنی ہاسپٹل سونوار سری نگر میں ایسے بیماروں کا چیک اپ کریں گے. فار اپوائنٹمنٹ کال 9814709405. کشمیر ایک نام، ایک احساس جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں، اور ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے، اور کشمیر کے ہر ذرے کی طرح دل سے. خیبر سیمنٹ، دل سے بنا. کیا تچوا کوٹھن تو جوڑن ہز ادائیگی پریشان کرمت بامریوم؟ وہ تو اکو جولائی ملکک مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال کڈنی اسپتال سونوار سری نگر یت تم بیمارن چیک اپ کرن. اپوائنٹمنٹ باپت کرو رابطہ 9814709405. ناظرین تھی وچان پروگرام گڈ مارننگ جے اینڈ کے، کہ آز یوم عاشورہ، آز یوم شہادت عظمہ، آز یوم شہادت کبرہ، تو ازکس یت دہس پہ پنن ذہن تو پنن دل روشناس کرنے خاطر آز اس سٹوڈیوس من دعوت دس اکس مبلک یم دینی عالم چھ جناب محترم مولانا حاتم علی صاحب. السلام علیکم. السلام علیکم ورحمۃ اللہ. تہند سٹھا سٹھا شکر گزار اس ٹیم گڈ مارننگ جے اینڈ کے کی طرف، خاص کرت یمہ موجوب زی آز چونکہ تھی چھو مجالسن مز تبلیغن مز یمن معاملن مز سٹھا آور آسان، تم باوجود رقم الفرصت آوس نہ باوجود آیو تھی یور انشاء اللہ الرحمٰن، تہند دس گھس اس رہنمائی سانن ذہنن سانن دلن، اس بوزو آز ذکر حسین، ذکر کربلا، انشاء اللہ الرحمٰن تہند سٹھا سٹھا شکر گزار اس. بس تہد وسہ وزے شکریہ ادا کران، تہ کرو اس مدعو، تہ بلو اس تاکہ اس تہ ملے معزز ناظرین تامت ازکس دہس متعلق اور امام عالی مقامس متعلق کی پیغام واتن موقع فرصت. چونکہ یہ عیاں فلسفہ، یہ سہ فلسفہ اس ہر دلس من غم پید کران، ہر چشم نم کران، اس واقعی کربلا سپودمت تو اخ چاک غیر معمولی اثرات
خاص کرت مسلمان ہندس تہذیبس پہ تمدنس پہ سان شخصیت پہ سانس ورتاوس پہ تو ام خاطر مجالس گسان گریا گری گسان واضو تبلیغ گسان یاد دہنی گسان تو اس تران کوشش کہ یت پروگرام ذریعہ اس مقبول عام اخ پروگرام کہ اس رنزناو یہ پروگرام امی انمان امی انہار تو تاکہ قیامت دہ تم لبو اس کان حصہ کہ اس تس ذکر حسین کن انشاء اللہ الرحمٰن خیر امہ واقعہ تو اس اہمیت ملیم اس زبردست سہ غیر معمولی اخ مقام ملیم امیک مرکزی کردار اصل حضرت امام ابن علی علیہ الصلاۃ والسلام چونکہ واقعی کربلا تس پہ کرو ذکر گوڑ میون یہ دلی خواہش اس کہ کرو گوڈ ذکر حسین پہ اس امیک اگر اس ازکس اصطلاحس مز کرو اس دا ہیرو آف کربلا اس مرکزی کردار اس ام دہک یم کہ وجہ سیت محرم یوت اعلیٰ بنو یم کہ وجہ سیت یہ دہ اس یوت خاص اس خاطر ذکر حسین پہ ذکر حسینس مز غرض یہ کہ حضرت اعلی مقام حضرت امام حسین سن شخصیت اگر اس وچو تہذ شخصیت تہذ تربیت تہد غیر معمولی رشتہ رسول اللہ صلی اللہ علیہ وسلم تہذ محبت تہد مودت تاکہ ات مز کرو اس شرکت بہ کر گزارش تہ کہ ذکر حسین پہ کرو اس شروعات ازکہ امہ پروگرام بسم اللہ الرحمن الرحیم السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین وعلی اصحاب الحسین وعلی انصار الحسین عظمت حسین کہ ہیکو اس خاکی انسان بیان کرت بے شک یم سنز عظمت خالق اور مالک کائناتن اور یم سنز شان مرتبہ اور مزلت پان رسول خدائن اور خدائے سین رسول صلی اللہ علیہ وآلہ وسلم سانی بابتن وز وز بیان کرمز چھ یم سات اس قرآن مجید کن آیاتن پہ نظر تراوان ٹھیک اور اس وشان تم آیات نورینی آیات بالکل یم زن اہل بیتن متعلق نظر سپنیم سے اور یمن مزن شامل چھو امام عالی مقام امام حسین علیہ الصلاۃ والسلام اور یمن مزن ترین آیا کری مکن چونکہ آیات چھ واریہ اس کرو ترین آیت کر یمن ہن کرو ذکر یمن مزن آیے تطہیر یت مز اللہ تبارک و تعالی ارشاد فرمان انما یرید اللہ لیذھب عنکم رجس اہل البیت و یطہرکم تطہیرا یتتن اللہ تبارک و تعالی ہن یمن پاکی بیان کرن اہل بیتن ہن پاکی طہارت بیان چھ کرمس اور طہارتس مز چھ امام علی مقام امام حسین علیہ الصلوۃ والسلام تہ شامل تکاز خدا ونی متعالن یم پن نور نش پیدا کرمت سون ٹوٹ نبی صلی اللہ علیہ وآلہ وسلم اللہ تبارک و تعالیٰ پن نور نش پیدا کرمت اس کن سن حبیب سن ٹوٹ نبی صلی اللہ علیہ وآلہ وسلم پانے فرمو اول ما خلق اللہ نوری اس گۄڈنیُک چیز اللہ تبارک و تعالیٰ پٲد کوٚر سُہ ہسا اوس میون نور اور تمے نور نشن أنن پتہٕ اہل بیت اطہار علیہم الصلاۃ والسلام وجودس مز اور ییٚمہِ ساتہٕ أسۍ ہسٹری پران چھِ اور تاریخ اسلام پران چھِ روایت اور احادیث وٕچھان چھِ یِم پانٛژھ نور یِمن أسۍ پنٛجہِ تن پاک چھِ وَنان یِم ٲسۍ اللہ تبارک و تعالیٰ ہن آدمہٕ سٕنٛدِ برونٛٹھ ساس واد ؤریہِ پٲدٕ کٔرمٕتۍ اور یِمو پانٛژو نورو سۭتۍ اوسن اللہ تبارک و تعالیٰ ہن عرش سجومُت ٹھیٖک اور عرش اوسن منور کوٚرمُت عرشس ٲسن زیٖنت دِژمٕژ اور ییٚلہِ أسۍ جِنابِ آدم ابوالبشر آدم علی نبی علیہ الصلوۃ والسلام سُنٛد سُہ تسبیح یا ملائکن ہٕنٛز تسبیح خصوٗصن وٕچھان چھِ چوٗنٛکہِ آدم اوس وٕنہِ پٲدٕ گژھنے اور ییٚمہِ ساتہٕ أسۍ ملائکن ہٕنٛز تسبیح چوٗنٛکہِ ملائک چھِ تسبیح پران اور اسہِ چھِ احادیثن اور روایتن انٛدر یِم پانٛژھ نوٗر اتھ عرشس ٲسۍ اللہ تبارک و تعالیٰ ہن تھٲیمٕتۍ زیٖنت اوسن بخشم عرشس اور یِم پانٛژھ نوٗر ٲسۍ اتٮ۪تھ نوٗرٲنی عالمس انٛدر تسبیح خدا کران اور یِمے بنے مولِم ملائکن فرشتن اور تِمو ہیٚچھ تسبیح یِمنٕے نِش لہذا یِمن یِم اللہ تعالیٰ ہن عرشس ٲسۍ تھٲیمٕتۍ اتٮ۪تھ مُزعین کٔرِتھ عرش اوسُن سجومُت تِہنٛدِ سۭتۍ اور یِہُنٛد مداح خان پانہٕ چھُ اللہ جلال جل شانو أتھۍ آیے تطہیٖرس انٛدر یا آیے مُودت یۄس زن اسہِ دوٚیِم آیہِ چھِ قُل لا اسألکم علیہ اجرًا الا المودۃ فی القربٰی
تروحان ورین رسالتک چھو الا باقین نبین متعلق چھو تت میل اس ان اجریا الا علی اللہ ٹھیک قرآن آیتن من پریت کھان نبی ون میون اجر چھ خدایس نش مگر یمو اکس لچھ ژوہن ساسو انبیاء مزن پیغمبرو مز صرف واحد نبی صلی اللہ علیہ وسلم سون ٹوٹ نبی ختمی مرتبہ صلی اللہ علیہ وآلہ وسلم یمس اللہ تبارک و تعالیٰ سن طرف چونکہ دامن وقت مچن گنجائش اس ونو یہ قل اللہ السلام علیہ اجرن امیک تفسیر کیا کار گئی کیاز گئی چونکہ قل چھ نا آمت تمہ موجب بہرحال یہ پیغمبر صب صلی اللہ علیہ وآلہ وسلم اللہ تبارک و تعالیٰ واتنو تروہن ورین رسالت لہذا پنس امتس ون تک چونکہ اگر تھی اراد کران یسان اجر رسالت دن اور میانے ان قرابت دارن ستھو محبت تمن قرابت دارن من امام علی مقام امام حسین علیہ الصلوۃ والسلام اور تریم آیہ کریمہ آیہ مباہلہ یم سات نظران کن عیسائی ستن سائنس ڈاٹس نبی صلی اللہ علیہ وآلہ وسلم عمر صاحب نو فقل تعالوا ندعو ابنانا وابناکم ونساءنا ونساءکم اور یم سات یہ آیہ کریمہ نازل گئی یتھ مز اللہ تبارک و تعالیٰ فرماون پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم فقل تعالوا ندعو ابنانا وابناکم ونسا انا ونسا کم انفسا نو انفسا کم سمن نبتہل فنج اللہ انت اللہ علی القاذبین سمن یمن نجران کن یمن چچ دلیل دس روشن واضح دلیل حضرت عیسیٰ علیہ نبی علیہ الصلوۃ والسلام اس مدر تم اس ابن اللہ چھو اور پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم کور تم سیتن گفتگو دلیل دسنک آدم سنز آدم چھو اللہ تعالیٰ مولیس ماجی بغیری پود کرمت یل خدائن آدم مولس ماج بغری پد کو تمس قادر مطلق سنی طاقت سے حضرت عیسیٰ علیہ نبی علیہ الصلوۃ والسلام مولس بغری پد مگر چونکہ حد دارم ہے تم دلیل اس تمن ثبوت اس تمن مگر تم سمجھ نہ کہیں امر خدا سپنو وین مان سے یمن یہ میدان مبالس اندر تجھے کرو مبالہ صحیح مناظر کرو تو انو پانی خواتین بتانکن تو انو پانی اولاد بتانک اور تو انو پانی نفس بتانکن اور یس عدد اللہ تعالی ول فرمو مچ فقول تعالو ندو ابنا انا و ابنا انا و ابناکم تو انو کن اور اس مبالہ کے سوا قسم اس میں نا پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم فرزن ہن جائے نمتن امام حسن اور امام حسین ان زن سید شباب اہل الجنت جن لیکن جوان کیا چھ سردار یہ چھ عظمت یہ اس بیسکلی اس واریہ ہور تہ ونان دپان سے شاید اللہ یعوذ باللہ کہ ون نسرود حضور صلی اللہ علیہ وسلم یہ نسبت یہ کس پکنائی برو شاید بالکل اللہ تعالیٰ ون کہ نہ تہ امام حسن امام حسین اہند حضرت فاطمہ سی بات مبارکہ مز آئی اہند سچ پوک تہند ابتر چونکہ تم پیغمبر صبح پام دان دان ابتر تتہ سورہ کوثر کوثر خدا ون مطالعہ سہ کوثر کے ذریعے پیغمبر رحمت صلی اللہ علیہ وآلہ بشارت دز میں انا تو انا کل کو سر فصل لرب کے وان ہر ان شان اکا هو الابتر ہم اس وانا ابتر یہ چھ خدا بولن سب کچھ نہ کران اس کردار چ چونکہ چھس انسان چھن شکل و صورت سے پرزناو یوان کی پن کردار تو پن گفتار سے یتھ کن پروگرام کس آغاز میں ذکر کر حضرت علی کرم اللہ تعالی یم ساتھ فرمو کہ امام حسن کیت اولاد اس کردار زندگی مبارکس مز کربلا بروہ چھس بہ کت کران کہ امام حسین علیہ السلام کردار یمہ سات کت کرو کم انوار تر تر پہ روشنی کس کردار اس تہ زندگی مبارکس مز اس کور گڈنتھ عرض یم اللہ تعالیٰ پن نور نش پود اس کورمت اور تہد کردار کیا اس بیان کرنے ضرورت اور یم سات اس ون امام علی مقام امام حسین علیہ الصلوۃ والسلام سن سیرت اور کردار وچھو پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم یتھ جملس مز اس لب لباب سوری ملان پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم چھ فرمان حسین او شکل تو صورتس دنونی مز شکل تس رلان پنس بڑ بابس ستن اور سیرت صورت تو سیرت دنوائی اس رلان پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم ستن چونکہ یم سات اس کربلا بروٹ واقعی کربلا بروٹ امام علی مقام سن شخصیت وچان چھ کردار وچان چھ اور یت مز اس وچان چھ کریم النفسی انسان گس کریم آسن اور یس اس وز وز میلان چھ امام علی مقام امام حسین علیہ الصلوۃ والسلام باقین دیوان پانس پہ ترجیح یمچ اس مثال چھ
چونکہ قرآن منز اس اک سور سورہ انسان سورہ حل عطا یہ سورہ حل عطا اہل بیت شان من نازل کرمت اللہ تبارک و تعالیٰ چونکہ یم سات حسنین بیمار آسان یہ سیرت امام حسین علیہ الصلوۃ والسلام بیس مقدم کر پانس پہ عیسار یت ونان چونکہ ثقافت یم سات کرو تڑن رٹان پانس اڑن دان بیس مگر عیسارس مجھ انسان پنس پان پن پان طرف تاوان خری تا پانس کھین تو رٹان بیس یمس مثال اہس حسنین بیمار گسان اور عیادتس رحمت اللہ علیہ صلی اللہ علیہ وسلم اور جنید زہرا سلام اللہ علیہ علی مرزا علیہ الصلاۃ والسلام ونان تھی تھو نظر ترین دہن روز تاکہ خدا ون مطالع بخش یم شفا گو ات پیغمبر رحمت صلی اللہ علیہ وسلم اس وسیل ونان کرو مزید قطع کلامی خاطر سٹھا معافی چاہان یتس چونکہ اس پروگرامس مز ووت وقت اس اخبار ہن سرخی واتن ناظرین تان تو بیش اک مختصر وقفہ تمہیں پتہ تھو یہ کت بات جاری ناظرین گوڑ اخ مختصر وقفہ بی اخبار ہن سرخی تمہیں پتہ روز یہ کت بات جاری وچان روزو پروگرام گڈ مارننگ جین کی کشمیر ایک نام ایک احساس جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں مہمان نوازی کے ذائقے میں موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے خیبر سیمنٹ دل سے بنا تھی کوٹن تو جوڑن ہدگی پریشان کرمت بامبرو مہ تو اکوہ جولائی یہ ملکک مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال کڈنی اسپتال سونوار سری نگر یت تم بیمار چیک اپ کرن اپوائنٹمنٹ باپت کرو رابطہ 9814709405 کشمیر ایک نام ایک احساس جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں مہمان نوازی کے ذائقے میں موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے خیبر سیمنٹ دل سے بنا ویلکم بیک ناظرین آپ دیکھ رہے ہیں پروگرام گڈ مارننگ جے این کے اور آج ہمارے ساتھ ہے ایک ریلیجس سکالر جن کا نام ہے مولانا حاتم علی صاحب ان سے اور بھی گفتگو ہم کریں گے لیکن ابھی وقت ہوا کہ ہم اخبارات کی سرخی آپ تک پہنچا ہے شروعات کرتے ہیں اس انگریزی روزنامہ سے اس میں لکھتے ہیں یہ ڈی سی وزٹس گلشن باغ حول ریویوز محرم ارینجمنٹس جی میرے ہاتھ میں اردو اخبار ہے لکھتے ہیں کہ وادی بنگس کا گیٹ وے ڈیولپمنٹ اتھارٹی تو بن گئی لیکن اراضی منتقل نہ ہو سکی سیاحوں کی رہائش کے لیے جگہ موزوں بنیادی ڈھانچہ موجود نہیں ہے اسی اخبار سے ایک اور سرخی آپ تک پہنچانا چاہیں گے اے سی بی کی کاروائی میں ایک پٹواری 40,000 روپے رشوت لیتے ہوئے گرفتار جی عرفان ایک اردو روزنامہ میرے پاس ہے اس سے پہلے یہ سرخی محرم کے حوالے سے عاشورہ محرم کے سلسلے میں وادی بر میں آج جلوس ذوالحجہ برآمد ہوں گے سب سے بڑا آزاداری جلوس سری نگر میں نکالا جا رہا ہے جو غالباً شاید جڑیبل میں ہے بالکل بڑگام ماگام پٹن دلنا میں بھی جلوس برآمد ہوں گے لیکن ناظرین مسلم یہ تنسیز پہ ایڈ کرن ضروری تھی کیا بچاؤ صبح اور ٹریفک کا کچھ بالکل ٹریفک ریسٹرکشنز چھ آز کہ اگر تو لال چوک آشین تو کرو نہ سوو روڈ فالو کے یا کرو تو درگاہ روڈ فالو یا تو یہ پر جہانگیر چوک سے گرافر گیری سے اخبار سے ایک اور سرخی جو کل ایک دلدوز حادثہ پیش آیا وہاں زوجلہ کے پاس زوجلہ سڑک حادثات میں 3 سیاحوں سمیت 4 افراد جاں بحق بج بہاڑہ میں کم سن بچہ ڈوب گئے علاقے میں کہہ رہا ہوں اللہ رحم کرے میرے ہاتھ میں انگریزی اخبار لکھتے ہیں کہ جموں اینڈ کشمیر ریئل اسٹیٹ ریگولیٹری اتھارٹی لانچ پورٹل اسی اخبار میں وی دا پیپل کے عنوان سے ایک اور خبر شائع ہوئی ہے لکھتے ہیں کہ فنانس ڈپارٹمنٹ ڈائریکٹر ٹو دا ٹریجری آفٹرز ٹو undertake the physical verification of pensioners has sparked the widespread frustration and resentment among the affected parties hence existing system need to be continued in Jammu and Kashmir mere paas ek angrezi rozdam hai ye rakam taraz hai SED issues cleanliness advisory for schools reopening after summer break parents rally for extended summer break amid heat wave ji mere haath mein angrezi akhbar hai aakhri khabar aap tak pahunchana chahenge ki authorities issues the traffic advisory for the Yom-e-Ashura in the
سری نگر ایریاز جیسے کہ عرفان صاحب ابھی ذکر کر رہے تھے، تو ٹریفک کے حوالے سے آپ بھی دھیان رکھیں تاکہ ان مجالس کا اور جو یوم عاشورہ پہ مختلف عزاداری کے جو مجالس ہیں ان میں بھی کوئی تکلیف نہ پہنچے اور آپ کو بھی کوئی تکلیف نہ پہنچے۔ اور اسی ایک تصویر بھی چھپی ہے بڑی خوبصورت کہ شیعہ مورنرز ٹیک آؤٹ ہے پروسیشن ان دا انٹیریئرز آف دا ڈل لیک آن دا 9th محرم۔ یہ جو جیرے ڈل کا اندرونی علاقہ ہے اس میں چونکہ عزاداری کی جو مجلسیں ہوتی ہے آج کل اگر ہم دیکھیں گاڑیوں میں اور وغیرہ ہم لیس ہوتے اور اس کے بعد یہ مجلسیں نکلتی ہے، لیکن ایک روایتی طریقہ ہے جیرے ڈل کے اندر بڑی ہی خوبصورت حسین اور محبت اور مودت کا جو یہ اپنا جذبہ پیش کرنے کا ہے وہ ہے۔ خیر ہم آج بات اسی حوالے سے کر رہے ہیں، آج ہمارے ساتھ تشریف فرما ہے جناب محترم مولانا حاتم علی صاحب۔ مولانا صاحب اس گسو یوسی واقعہ امک عوامل اگر اس زاننچ کوشش کرو فلسف سے زانان کہ یہ حق تو بطلس اس انا تو اس عجز اس تحت متعلق تمن دون درمیان اس اخ لڑائی دون فکرن اس پان میں، مگر اگر اس ظہری عوامل وچھو یمہ موجوب حضرت امام حسین علیہ الصلوۃ والسلام پن جائے ترت سفر کور تو یہ قیام کور تو امک اثرات خاص کرت اگر اس وچھو اخلاقی طور امک اثرات سیاسی طور امک پت اثرات کیا اس یا مذہبی طور کیا فکر اس بنیم یمہ موجوب اس اقدام تلن پیو اس قیام تلن پیو یہ آو تل اشارہ یسان علامہ اقبال سارس کن اشارہ کرن ستیز کار رہا ہے ازل تا امروز، ستیز کار رہا ہے ازل تا امروز، چراغ مصطفی سے شراری بولہبی۔ جب ہم عوامل جو امام علی مقام کے قیام کے سلسلے میں ان پر زاننچ کوشش کران تر عامل اور سبب بیان کرمتن مورخینو اخ یزید سن طرف بیعت کرنکن زن درخواست طلب بیعت، دویم کوپین ہندن دعوت نام اور تریم امر بالمعروف نہیں منکر ساری کھتن یم سات اس اکی اکی من پر نظر تراو علماء ونان مورخین ونان اگر امام حسین علیہ السلام وسلم یزید سن طرف بیعت کرنک دعوت یی ہا تن اور اگر امام حسین علیہ السلام وسلم کوپین ہند طرف دعوت یہان تن امام وتھ معروف تو منکر امر بالمعروف نہیں المنکر قرآن مز یہ ونان یہ پریت کنس مسلمان پہ فرض یم سات معاشرے وچ خراب گومت اور معاشرے سدھارنے چن اور منکرات رکاونے کن اور زن معروف تم عام کرنے یہ پریت کنس مسلمان اک اسلامی ذمہ داری اکھ لہٰذا یہ اس اک بوڑ وجہ اور مین سبب امام علی مقام امام حسین علیہ الصلوۃ والسلام قیام کرنا اس تم پانے فرماوان پنس برادری ارجمن جناب محمد حنفیہ ام سات محمد حنفیہ صب امام علی مقام امام حسین علیہ الصلوۃ والسلام فرماوان تہ کچھ یسان مکہ پہ کوفے گھن کیونکہ امام علی مقام امام حسین علیہ الصلوۃ والسلام مدین 18 رجب سن 60 ہجری ترومت اور اٹھمس ذی الحجس تانت اس تمہن تقریباً ثور رتن مکہ مکرمس اندر یہ امر بالمعروف نہیں منکر کر کران چونکہ امام امام حجت خدا سان ولی خدا سان ہادی اور امام آسان رہبر لہذا امام اتت ونان بس نیران انی لم اخرج اشرن ولا بترن ولا مفسدن ولا ظالما یمن کن اشارہ امام علی مقام امام حسین علیہ الصلوۃ والسلام کران نہ اقتدار نہ میں کرسی نہ میں لڑائی نہ میں جنگ نہ میں فتنہ تو فساد بلکہ بس بچان ام غرض باپت زن میون بڑ باب پیغمبر احمد صلی اللہ علیہ وآلہ وسلم پیغمبر سنس امت یسان اصلاح کرن اصلاحی امت اتس ونان چونکہ امت سے واریہن فتنن تو فسادن من گمراہی من گمس مبتلا لہذا بچس یسان بہ سا کر پنس بڑ باب سند سن امت اصلاح اصلاحی معاشرہ اصلاحی معاشرہ اور بچس یسان بہ سا پک پنس بڑ باب سند سیرت سیرت کر مشن پکن اگر ات عوامس پہ نظر تراان مگر امہ برہ کی وری اخ واقعہ گسان یل امام حسن یہ بہادری ہند تو شجاعت واقعہ یل نیرت تو پن آل نیرت قربان کران بیاہ
واقع یہ امام حسن مشورہ تو صلح کرت امن قائم کرنچ کوشش کران اگر پنن زندگی من دونوئی ماڈل اخ ماڈل امام حسن سن ماڈل اخ ماڈل حضرت امام حسین سن ماڈل اکس ماڈلس من قربانی بیس ماڈلس من مشورہ تو صلح اکس ماڈلس من ات ماڈلس من امر معروف کرن یت عملس من امر معروف کرنچ کوشش مگر یہ دونوئی ماڈل اگر پنن زندگی من انفرادی طور یا سماجی طور اگر کان ذمہ واری کت کن ہچو کہ کم وقت کس ماڈل اپن تاکہ اس پزک پہ زشم آس رسول اللہ صلی اللہ علیہ وسلم اخ امام حسین تو امام حسن تہذ دونوئی ہند سیرت ہیکو زیادہ اصل پہ نبھت پنن زندگی من پنن معاملات یم زن تہ اشارہ کرو صلح صلح امام حسن مصطفیٰ علیہ الصلاۃ والسلام اور ام بابت اہ موقع تو محل محل موقع تو محل ضروری وچن چونکہ پریت سات پریت وقت پریت کنسے ہیکو نا یہ ضروری لہٰذا یہ وچن تم سات موقع کیا محل کیا سچویشن کیا تمے حساب سے انسان پتہ قدم بہتری کم سی حق زیادہ کیونکہ پان ون سات اسلامی معاشرس من وچو تک قدرت ہیکو نان ون انم المومن اقوا یا المسلم اقل مسلم اتر پان ون پان ون ات عام طور تو گھرس مز یا محلس مز تسان تتر شریعت ونان پان ون کرو صلح بے شک مگر دون مس اس دمو مثال اگر دون بسن پان ون دون دون بسن پان ون اسے ناچے کی اسے تتر اس قدرت تتر اپوز ون چھ گنہ کی بیرا اپوز ہکو نس مینت مگر اگر ز نفر ز دوست ز بوز اسن رلاوی تتر اگر اس اپوز ونو تتر شریعت اجازت دت گو اس یتت اس می کت او مو دت می دت اشارہ چونکہ یتھ اس حضرت امام حسین علیہ الصلوۃ والسلام سن ذکر شکر اچ قربانی اچ شجاعت اچ بہادری اچ اخی ظالمانہ واقعہ گومت پیش تو پتہ سون مزاج فطرتن بنا یتھ کہ شاید اس ہر معاملس من اسی جرت کرن اسی تت معاملس من اس بعض وقت بے انصافی گسان یل اس معاملہ پان معلومہ بہم تم وز حضرت امام حسن مجتبیٰ علیہ الصلوۃ والسلام ماڈل تلان تھوڑ کہین تہ مز توازن تھون سٹھا ضروری تاکہ اس ہیکو پنی اخ سوسائٹی بہتر پہ گزرت بالکل فلسفس پہ کرسا ونان تو بالکل بوزان آسان تاز عالم حضرات پروگرامس مجھ کن نیاز صاحب شکریہ اللہ تعالیٰ اخ سہ بہترین چیز دت کہ سٹڈی تران تاکہ دین کس بارس مزہ نہ صرف دین کس بارس مز بلکہ باقی کتاب تہ مگر یمہ ساتہ ونہ فلسفس پہ گئی مولوی صاحب واریاہ کت یمہ ساتہ کت کران کہ کربلک تمیک فلسفہ کیا اس تمیک مقصد کیا اس تر پہ کر لگاتار کت وی کرو تم کیفیت کت سو حالات فیل کرن واریاہ ضروری یوتان میان علم تعلق بہت صبح پران اکس جائیں بوزمت واحن عالم حضرات نش کہ امام حسین علیہ السلام کر یت رس مز تم سری جمع یم تمس نفوس مقدس سی ونک میان طرف چھو تھی یل اگر کھان ویسے نیرن سہ نیرن تو مگر کس نیر ہے تتنس تم عظیم جائے مبارک پہ سو کیفیت کیا سبق اس دان کہ اچھا صبر استقامت کم ہند کن اچھنس اس باسہ نسا ویتنس پن پانے بچاؤ تو تتنس ثلن ات پہ کت فلسفہ شب عاشورہ چھ امام سنز رات محلت منگن یہ امام پانے بیان کران کیا رات ضرورت تاکہ بس یسان پنہ عمری ہنز آخری رات خالی کے کائنات ست معبود برحق ست راز و نیاز میں گزارن توے اس ملان تحفیت یس زن ام شب سہ بیان کرمسن خیام حسین منزن تتہ کس حالت اسن مثال چھ دسمس اگر ہسا تہ ماش گن وچمت آسو کن سات اور ماش گنس مز یم سات تہ وچمت آسو ماش گنس مل ماش توڑے آسان تتہ آسان سہ شور آسان یہوے سی گنگرارے ہسا اس ات شبس مز حسین سندن کھمن مزن ماش توڑے ہند پٹھ کا اس کھڑا کہ اس رکوس مز کہ اس سجدس مز کہ اس تسبیح پران کہ اس قران پران یعنی سارنی اسن معبود برحق سن تم رلتن اور تم زنانا اس پتہ یم دنیا مز نیر اور امام اس مقام تہ ہومت اور امام اس پان تہ پتہ میون مقام کیا خدایس اس ٹوٹ بالکل مگر تم پتہ اس اس امام حسین یہ پیغام دیوان ز خدا ون مطالعن قرآن مز فرمت وما خلقت الجن والانس الا ليعبدون عبادت اور بندگی انسانس بندگی انسانس فرش پہ عرشس تین واتن
اور بندگی انسانس تقارب خدا دوان عجز واتنوان توتا انسانس یل انسان پن خدا ونی متل بار قسم زمان پچ ہاون بوس فقیر کہ اللہ تعالی شنا انتم الفقراء والله هو الغني الحميد اللہ تعالی شنا تو سری فقیر خدا ونی متل سنس بار قسم سری فقیر اسن جیسا یہ فقیر اس نوک اس دن تم ساتن یم سات اس پانچن وقت خدا ونی متل بار قسم زمان یہ امام حسینن زبندگی اس کریں آخری دامس داماتن شو پیغام ہے تو اس یتی کہ ہم ساتن اگر انسان خبر کی سختی اندر تے آسی سارے کو زیادہ سختی چھی کہ ہم سا زواس پر بناوت اس احمد اللہ تعالی بچوین تو مگر تحت سختی مز اللہ تعالی یاد تھاون پانن سو ابوجہ بارک یاد تھاون تو تم حقیقی طور تم ساتن یس عبادت کر تحت عبادت کو مز تحت کو تو مز تعالی رافت آسی یقینا یس اللہ تعالی سن مرضی آسی تات بروکن چن انسان سن چلان کے یہ تم فرسٹ لائس کر متی جو سبدان تو بہرحال نظر محترم یہ سلسلہ گفتگو جاری رہے گا لیکن رکتے ہیں وقفے کے لیے وقفے کے بعد لوٹیں گے تو اور بھی اس موضوع پہ بات کریں گے دیکھتے رہیے پروگرام گڈ مارننگ چینج جوڑوں اور گھٹنوں کی تکلیف میں مبتلا بیماروں کے لیے خوشخبری 20 اور 21 جولائی کو شہر سری نگر میں آ رہے ہیں ملک کے مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال جو کڈنی ہاسپٹل سونوار سری نگر میں ایسے بیماروں کا چیک اپ کریں گے فار اپائنٹمنٹ کال 9814709405 کشمیر ایک نام ایک احساس جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں مہمان نوازی کے ذائقے میں موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے خیبر سیمنٹ دل سے بنا کیا تچوا کوٹھن تے جوڑن ہن زدائیگی پریشان کرمت بام ریوم وہ تا اکو جولائی ملکک مشہور روبوٹک نی اینڈ ہپ ریپلیسمنٹ سرجن ڈاکٹر شبھانگ اگروال کڈنی اسپتال سونوار سری نگر یہ تم بیمارن چیک اپ کرن اپوائنٹمنٹ باپت کرو رابطہ 9814709405 ایک بار پھر سے آپ سبھی کا خوش آمدید آپ دیکھ رہے ہیں پروگرام گڈ مارننگ چین کے تو گڈ مارننگ چین کے پروگرام سے یہ بریک نہیں تو مولانا صاحب اشار کر سماوارس کن دپان یہ سماوارس تھی بڑ خوبصورت مولانا صاحب یم سات کربلا تم عظیم واقعہ کت نا کر تین اس مشن سہ وجن سہ بالغ نظری سہ مقصد تو تمو تھو سہ چالو تو مگر اس اسیر مز پن اخ کلچر بہ ون اخ ریلیجس چیز کہ مگر کلچرل چیز اچھے پروگرام کے ذریعے کیا یت پروگرامس مجھے ریلیجس کت ضرور گسان مگر کلچر تھی پرزرو کران ضروری اسی لیے تھی وچان اس یہ سیٹ اپ یہ سانشیر ہند تم نا اس کلچر اخ مثال بالکل تو یم سات کتنا کران دپان اگر امام حسین علیہ السلام آسہا صرف اقتداری ضرورت تیل تم آلریڈی بادشاہ تک یم سات حضور صلی اللہ علیہ وسلم ہند گوشی مبارکن پہ تم سوار سپدان پہ صحابی ون واہ تہ پانہ تم اعلیٰ حضور صلی اللہ علیہ وسلم تو صحابہ تمہن کن اشار کر مگر حضور صلی اللہ علیہ وسلم نہ تھی ورنہ سوار تھی کوتا اعلیٰ اس میانے دوشی مبارکن پہ تو یم سات پہ نظر ترا پریزنٹ سوسائٹی پہ مولانا صاحب ہر کھا واقعہ گسان یت کن سہ شاعرین فرمت اسلام زندہ ہوتا ہے ہر کربلا کے بعد مگر اس اسلام یہ بیسکلی اخ وجن اخ مشن اخ لاہ عمل سہ دائرہ اختیار یت مز انسانس آمت ون اد کھلو فی سلم کافا ث گھ پور پور داخل اسلامس اندر تو یم سات پہ یم ساری واقعہ جمع کران یم پیغمبر صاحب زندگی اندر گئی یا پتہ امام سیت پیش آئے تو پتہ چھ اس نظر ترا ازکس پنس جوانس پہ پنس سماجس پہ پنس گرس پہ پنس دفترس پہ پنس معاشرس پہ تہ کیا باسان اس کتیا پتھ اس اپنا تم تعلیمات یم اس اپنا آس تو اگر نہیں اپنا تو سلیوشن کیا پز کیا کر پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم سند معروف یہ نورینی کلام کلکم را و کلکم مسعول ان رایت یوزن اس ونکس پنس کرو کشیر ہن کت یوزن سون معاشرہ بگڑیمت بالکل اور یم زن سن جوان ونکس بے راہ روی یا منشیات شکار اور ات من ساری ذمہ دار چونکہ پیغمبر صبن فرمو پریت کان تہہ مز پہل لہٰذا پنہ پنہ حساب سے پریت کان پہل یتن اس امر بالمعروف ون کت کر اتت علمان یوتن اس کھالن کی تہ چونکہ مالس ماج گوڈنچ ذمہ داری مالس ماج پن گر سنبھال پنس گرس کنٹرول کر اور وچن مے اگر گرس مز اولاد
مے اگر گرس مز بز چ سام ہین پہل گو یس اگر پہل اگر پہل نی اور کیا ستن سات نئی نئی نی تو پان ترین اندر تمن تمن تیرن کیا بہن سو یی تو سکھے سائن دازا یس گرو کی پہل چ امس شام اس نے مس وچن می بس سور چ سن وے چھانے حاضر کنا صحیح اور اگر سن وے چ تے یس کا پیت می گس اسن نہ بس سناس حکیم طبیب گس خیرو خاندار اسن خاندارین تے بالکل صحیح یمن گژھ پتہ آن یہ ورنہ تہ بڑ خوبصورت کات ات یہ جوڑہ بہ امام حسین علیہ الصلاۃ والسلام سندس ات کردار ست گو یت گر زیٹ بنا یا کن کمبک زیٹ یا کن گروہ زیٹ بنا پیشوا بنان امس اخ طاقت ات مز اخ اختیار ات مز مگر یہ طاقت طاقت آن کن یہ ذمہ داری زیادہ آن امام حسین وز وز یم وز تم کربلا کس میدان مز تمہ وز سو ذمہ داری تمو زون نو اختیار پانس خاطر طاقت کی تمو زون سو ذمہ داری سو ذمہ داری کمہ آئی نبو تمو تو سو ذمہ داری اس کت کن نباوی تاکہ ہچو ام نش امام عالی مقام امام حسین علیہ الصلاۃ والسلام سن چونکہ تمن ذمہ داری تم ثن قوم کن رہبر رہبر اور اس قوم رہبر قوم خادم تم سن شان پہ ذمہ آز کل تھوڑا بدلے آمت ون طاقت تمس نا یہ اصل ذمہ داری ذمہ داری مسئولیت شرعی ذمہ داری لہٰذا امام عالی مقام امام حسین علیہ السلام یم سات معاشرس پہ نظر تراوان اور امام عالی مقام امام حسین علیہ الصلاۃ والسلام فرماوان زِ اگر ہسا تھی وچو اخ ظلم تو جابر حکمران مسلط گومت ام حلال بنومت حرام حرام سن بنومت اتن حلال اور تم وچان اسلام ہسا رد بدل آمت کر خلط ملت آمت کر تتھ امام علی مقام فرماوان پیغمبرن فرمو اگر نہ تھی وتھو کت کرو اگر نہ تھی تت زبان کھولو پگہ اس امس ظلمس یا یہ فتنہ تو فساد یہ غلط زن وچو ماحول آس تم کریٹ کور پھولمت آن مثلاً نش ونو یا زار ونو یا منشیات آسو اگر نہ تھی اتھ کت کرو یوتا امس پھاڑان ولس پگہ سزا آس تیوت آس ہمس تو یم نت سزا اچھا اکثر یہ چونکہ ون دم معزز دہ اس آج یوم شہادت قبرا ات من یہ فطری طور کہ جذباتی طور انسانس دل غم زد آسان اچ نم آسان تو ات من کھین مجالسن ہند انعقاد گھن یت من مجلس مرثیہ گریا گری ہند مسلس آزادی ہند مجلس گھن مگر یہ آزادی ہند مجلس اخ علامت چونکہ اس تھو یہ تاروز قیامت زند کہ یہ واقعہ گومت یہ غیر معمولی واقعہ مگر امن آزاداری مجلسن من امن گریا گری مجلسن من اخ توازن تھو برقرار تاکہ حضرت حسین معاذ اللہ بن اخ رسمی شخصیت کی تم بنن اخ حقیقی شخصیت یہ اخ پنہ جائے یہ بالکل حقیقت ٹھیک کہ کھانا چیز اہس رسمی طور آسان تھون زند تاکہ سہ عیاں گھس پورے دنیا پہ کہ یہ اخ مظلومانہ حیثیت اس یہ ظلم واقعہ تمہ وز گومت مگر اخ رسمی شخصیت بنان تو رسمی اصلی شخصیت من نمایاں کردار آن تم پت ات تل گسان ات بارس تل گسان ات من علم خاص کرت تو پت اس عوامس کیا ذمہ داری تاکہ سن رسمی شخصیت یہ نی کہ اصلی حقیقت حسینی تو حسینیت یہ ہور تم سان تہ ات من ذرا ذمہ داری زیادہ آسان تھی مبلک تھی واض و نصیحت پران تہ لوگ بوزان اس لیے یسو تہدی اس یم سات اس آزاداری متعلق وچان اور اس ون آمت آزاداری مہ کرو تھی رسمی تو بزمی بزمی ایگزیکٹلی یہ کرو بلکہ تھی کرو رزمی رزمی ترا لفظ ون اس رسم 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 بزم رزم رزم زن کڑو خطر اگر رسم رسم مثلا وچان وچان من زیادہ پہن اشرن اور وچان ایک لوگ مثلا کان ڈریس لوگ پتہ پھالو تمس سری کر پہ یکدم گسان ڈریس کوڈ تو گسان بازرس من پہ گسان اتنے پہ میل اشرن زیادہ نا نفسیات لہذا اتن اس وچن خصوصا اکس مسلمانس تمس وچن رسم کیا تمس وچن دین کیا ونان اسلامک احکامات کیا اسلامی تعلیمات کیا تمس تپنا لہذا رسمن پتہ پہ پکن کہ یہ وجہ سے سی خاندر خندر آسان خاص کر زیادہ پہنت تتس رسمن لہر
اور اگر اس وچھو مثلا حضرت زہرا سلام اللہ علیہ وسلم نے کہا امیر المومنین علی علیہ الصلوۃ والسلام سائن بابا چھ نمونے عمل اس وقت سائن بابا اس وے عمل ولقد کان لکم فی رسول اللہ اسوۃ حسنہ یہ موجود نہ اس وقت تھے بہتر گو پیغمبر سن قول پیغمبر سن یہ پھیل چھ سائن بابا تن حجت اس تم بنو پنی ہیرو نہ کہ اس چھ بنو زمانہ زمان نہ چھ اس بنو اہل زمان اس تم بنو کین تہ اس خدائن ہائی تھوموتن اس چھ محتاج کی مذہبی مجالس من چھ اس یہی قانون اتہ تہ گسات افاقی قانون تتہ تہ چھ اس کین چوز رسمن کران یم یت مز اس بعض وقت نماز چھ تراوان تہ کان رسمی جلوس چھ کران نماز یا بیسک چیز چھ تراوان تہ تم چیز تمن مز چھ یہی اخ بنیادی اصول یہی اوسن بوتی ونا یس ام برو اس عرض کریو اس چھ ونا سو بدلتا ہے رنگ زمانہ کیسے کیسے یس اوتا ونیو کہ اس بیسکلی حضرت فاطمہ تو زہرا علیہ السلام یا پتہ تہ سوری خانہ واد تہند بات مبارک پہ تین مبارک اولاد آئی تم سانہ خاطر اخ نمون تم سان کتنا اللہ تعالیٰ ونان کہ برہان اخ دلیل تم سانہ خاطر کہ بہت تی یسان عرض کر کیا اس تمو کردار ہو اس تمو سہ وتن بہن طریق ہو ہمسائے ست کن سلوک کر پنس رشتہ دار ست کن کر صلاح رحمی کت کن کرو تھی تو یہ سہ ونکس پنس معاشرس من اپلائی کران مے باسان ساروی کھت بوڑ پیغام گیو سی اگر اس سو سیرت اپناو اس سیرت مثال کے طور پر پگہ اگر تھی اس تھی تہ فرمو ونی پگہ ما پرس یہ فاطمہ الزہرا علیہ السلام سانہ کنز بچی کہ ٹھے کورت پنہ نکھن مز یہ رسم رواج یا اہند والدین ما گھر سہ کھڑا کہ تہو رسم رواج اس لگو پتہ اس آفق پیغام سہ کرو مشت ہاں بالکل اتن اشار کور ات کن ات من علم ذمہ دار سوری معاشرہ سوری سوسائٹی ذمہ دار معاشرس من سوسائٹی من زی شعور افراد آن تم ذمہ داری اور والدین ذمہ داری اور اگر اس چونکہ شروع اس کرن پنہ گھر پہ یل گھر بن شکر رسول اکرم صلی اللہ علیہ وآلہ وسلم دعوت ذوالعشیرا تم درائی نا گوڈے میدانس مز کی تمو کو آغاز پن گھر پہ لہذا اگر بہ ون اللہ تعالیٰ پھر یا الذین آمنوا لما تقولون ما لا تفعلون کبر مقتن عند اللہ ان تقولوا ما لا تفعلون اللہ تعالیٰ ون اے میانو بندو یہ تھی ونان تیز کران چونکہ سون گفتار اخت اور رفتار سون قول تضاد لہٰذا یہ گو رسمی مسلمان رسمی چھ اس بنو کی اصلی بنو حقیقی مسلمان رہ گئے رسم روحی بلالی نہ رہی تو علامہ اقبال ونا نکل کر خان کا سے ادا کر رسمی شدید بالکل یہ پیغام ہے خاص کرت مخصوص کران کی دوہ تو ان دہن خاص ذکر حسین کران تو پتہ خاص دہ تو خصوصا ات خاص اہمیت مگر چونکہ حضرت امام حسین علی مقام علیہ الصلاۃ والسلام اکہ دہ شخصیت کی تم لمحہ لمحہ شخصیت تو پتہ اگر اس قربانی تو اس یہ نہایت اس قربانی ہند امہ پہ اگر اس جمع کرنچ کوشش کرو کم کم تم بڑ پیغام اکس انسانس خطر اکس خاص کر جوانس خطر چونکہ تم سردار آن تم جنتس من کم کردار گسن آن تتہ تاکہ اس تبو تم سز غلامی جنتس من امام علی مقام یا امہ تل تہ واقعہ گومت ات مز تہ جمع گومت یہ روز تہند آخری پیغام تہ ات پروگرام اس زن اس وچھان چھ امام علی مقام امام حسین علیہ الصلوۃ والسلام سن اس زن اتہ کربلا اس مز امت مسلمہ کے ناو میسیج چھ پیغام سو چھ اس وچھو رواداری اور برادری اور بھائی چار اخوت اخوت پان ون اخوت پان ون گھ آن اور تمہ پتہ اس وچھن مثلا تو امانت داری امانت داری تو صداقت بالکل سس معاشرس من ونکس چیز پیغمبر احمد صلی اللہ علیہ وآلہ وسلم تمس دشمن تہ مانان یم زیز پیغمبر صبس مز دشمن تمتیاز تمہن من گو اگر پیغمبر صبس مز امام حسین یا اہل بیتن مز اس مز گھن آن اس من گھو صرف ظہری مسلمان آن سن امانت داری کس گھ آن بالکل اور سن صداقت کت گھ آن اس گھو ہر جائے اگر پنس نفسس تہ انسانس پنس ذاتس پہ نقصان وات مگر انسانس پوز ون پز زور گھ انسان آن بالکل امانت داری صداقت داری یم چیز انسانس من گھن ضروری صفات اگر ہم صفت پانے ات تل کن امس ات تل کن ہم صفت پہ پانے ایمانس پہ مولانا صبح
یہ قرآن کسی مزہ اصطلاح اتھ کن کہ ظاہری رسمی چیز یہ سمندر سہ پوس آسان یہ کی وقت گا یہ پوس ختم گسان یم اصل چیز یمن من گوبر آسان تم سمندر کس سطحس پہ آسان جمع گمت تو پتہ نانا اصل چیز خیر آز دتو تہ اس دعوت تو آز کرو تھی سن دل تو سن ذہن روشن تم خطر سٹھا سٹھا شکر گزار پور ٹیم کی طرف ان شاء اللہ رحمان بیت اس موقع ان شاء اللہ رحمان تم وز دمو تھی بی دعوت تو پرو ناظرین اس امید کہ آز اس معنی خیز کت کر ام سی سنس ایمانس سان ذہن گھن سن روشن گھن وت لگہ تم اصل چیزن یم فطری چیز اللہ تعالیٰ اس نش یسمت مطلوب اللہ تعالیٰ سان بندگی نش ازکس پروگرامس منت اس دیو اجازت اللہ حافظ و ناصر